اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تُہۍ چھِو وٕچھان، یُس ییٚمہِ جایہِ یہِ تعمیٖرات چھِ وٕنکیٚنَس، یہِ چھِ اَکھ عظیٖم مدرس۔ یہِ مدرسُک ناو چھُ فیض العلوم للبنات، یُس ترٛیگام بۄنپوٗرِس منٛز اَسہِ قٲیِم چھُ کوٚرمُت۔ اور ییٚمِچ بُنیاد چھِ 2017 منٛز ترٛٲومٕژ۔ الحمدللہ، تۄہہِ سارنٕے گژھِ یہِ پَتہ آسُن، یَتھ ہیٚژ اَسہِ پَرسَے ہیٚژ اَسہِ یَتھ زٔمیٖن ییٚمہِ جایہِ، اور 16 لَچھ۔ پَنٕنۍ تعمیٖرات یَتھ حظ۔ تہٕ وٕنکیٚنَس چھِ یہِ، یَتھ چھِ سلیبٕچ کٲم چَلان حظ۔ اور چوٗنٛکہِ یَتھ سلیب کِس معاملَس منٛز گوٚو اَسہِ واریاہ وٕنکیٚنَس، چوٗنٛکہِ قرضہٕ چھِ وٕنکیٚنَس 2.5 لَچھ رۄپیہِ چھِ قرضہٕ۔ أسۍ چھِ پنٛنِس عوامَس، بالخصوٗص ضلع کُپوارہ کٮ۪ن لوٗکَن اور پنٛنِس ترٛیگام کِس عوامَس اپیٖل کَران کہِ تُہۍ کٔرِو دِل کھوٗل کر کٔرِو تُہۍ یَتھ معاملَس منٛز مدد۔ اور اُمید چھِ، یہِ کَتھ تۄہہِ پَتھ کُن مدد کوٚروٕ، برٛونٛہہ کُن تہِ کٔرِو تُہۍ مدد۔ سون اٮ۪کاوُنٛٹ نمبر آسہِ تۄہہِ بۄنہٕ کَنہِ اَتھ حظ۔ اِنشاءاللہ، اَسہِ چھِ اُمید تُہۍ کٔرِو مدد حظ۔ اور تُہٕنٛدِ مددٕ کِس بُنیادسٕے پٮ۪ٹھ یُس تُہۍ معاونت چھِو کَران، أتھۍ پٮ۪ٹھ چھِ پَکان یِم دیٖنی ادارٕ۔ اور اِنشاءاللہ آیندہ تہِ روٗزِ تُہۍ مدد کَران۔ یِہوٚے کہِ تُہۍ کٔرِو یَتھ ادارَس بھرپوٗر معاونت۔ یہِ چھُ بٔچِیَن ہُنٛد ادارٕ، یَتھ منٛز چھِ قریٖباً 150 بٔچی وٕنکیٚنَس زیرِ تعلیٖم۔ تہٕ یِمَن بٔچِیَن ہُنٛد، یِم چھِ تِم بٔچی یِم خٲلِص قرآنِ پاک تہٕ حدیث پاک پَران چھِ، یعنی ییٚتہِ چھُ خۄدا تہٕ خۄداے سٕنٛدِ رسوٗل سُنٛد صلی اللہ علیہ وسلم سُنٛد حدیث پاک تہِ تہٕ قرآنِ پاک، یِم چھِ محنت گژھان۔ تہٕ اِنشاءاللہ اَمہِ برونٛٹھ تہِ کوٚروٕ تۄہہِ واریاہ یَتھ معاونت، لیکِن آز چھِ أسۍ زبردست وٕنکیٚنَس مجبوٗر، 2-2.5 لَچھ رۄپیہِ چھِ یَتھ قرضہٕ کھٔتمٕتۍ۔ تہٕ اس لیے چھِ أسۍ گُزٲرِش کَران تۄہہِ کہِ للہ یَتھ ادارَس کٔرِو معاونت، یہِ روزیو تۄہہِ صدقہ جاریہ۔ باقی والسلام۔